السلام علیکم۔ میٲنۍ موج چھِ رَنان واریاہ مَزٕدار رازما گۄگجہِ، تہٕ آز ہاوو بہٕ تۄہہِ تٕہٕنٛزٕے ریسِپی کہِ کِتھ کٔنۍ چھِ سۄ بَناوان رازما گۄگجہِ تہٕ تِمَن کوٗتاہ مَزٕ چھُ آسان۔ تہٕ بیٚیہِ چھِ اَتھ منٛز مصالہٕ تہِ واریاہ کَم استعمال گژھان۔ تہٕ پٔکِو کَرو أسۍ جلدی جلدی شروٗع۔ اَسہِ اوس تھوٚومُت کالٕے یہِ رازما اوٚڑ کِلوٗ تَرَس ترٛٲیِتھ۔ یِم چھِ وۄنۍ تیار۔ تہٕ یَپٲرۍ اوس مےٚ اوٚنمُت بیٚیہِ نَدٕرۍ کِلوٗ اوٚڑ۔ یِم چھِ تِم ڈَلٕکۍ زیٖٹھۍ زیٖٹھۍ نَدٕرۍ۔ تہٕ بیٚیہِ چھِ یِم گۄگجہِ 2 کِلوٗ۔ گۄگجہِ تھایہِ مےٚ صاف کٔرِتھ تہٕ یِمَن تھوٚو مےٚ پٮ۪ٹھٕ دٮ۪ل تہِ تُلِتھ۔ تہٕ یِم چھِ رازما تہٕ یِم چھِ نَدٕرۍ۔ گۄگجن تھاوو أسۍ کھانٛٹ کٔرِتھ۔ أکِس أکِس گۄگجہِ کَرو أسۍ ژور ژور کھانٛٹ۔ تہٕ یَپٲرۍ اوٚن مےٚ یَتھ بَنٹَنَس منٛز آبہٕ بَنٹَن اوٚڑ، تہٕ یَتھ منٛز ترٛاوٕ بہٕ یِم گۄگجہِ۔ تہٕ اَتھ منٛز ترٛاوو أسۍ نوٗنہٕ چمچہٕ اَکھ تہِ، تہٕ دِمو أسۍ یَتھ پھٕکَر۔ تہٕ یَپٲرۍ دِمو أسۍ نَدرٮ۪ن تہِ پھٕکَر۔ أسۍ دِمو یِمَن ژھٔٹسٕے آبَس منٛز پھٕکَر۔ تہٕ یَپٲرۍ اوٚن مےٚ پریشر کُکر، اَتھ منٛز ترٛوو مےٚ آب تہٕ یِم رازما ترٛایہِ مےٚ أتھۍ پٮ۪ٹھ۔ یِم تھاوو أسۍ پریشر کُکر یَتھ گیسَس پٮ۪ٹھ، پٮ۪ٹھٕ تھاووس ڈَکھنہٕ تہٕ دِمو أسۍ یَتھ سٹیٖم۔ أسۍ دِمو یَتھ تیوٗت کال سٹیٖم، یوٗت کال یَتھ اورٕ ژور ٹُو پانٛژھ سیٖٹی نیران۔ یَپٲرۍ چھِ نَدرٮ۪ن تہِ پھٕکَر لَگان تہٕ یَپٲرۍ چھِ اَسہِ گۄگجہِ تہِ تیار۔ یِمَن تھاوو أسۍ آب چھٲنِتھ تہٕ أسۍ تھاوو یِم گۄگجہِ تہٕ رازما یَتھ بَنٹَنَس منٛز لٲگِتھ۔ تہٕ اَمہِ پَتہٕ چھِ سانہِ رازما تہِ تیار تہٕ یہِ رازما تہِ ترٛاوو أسۍ ییٚتھۍ بَنٹَنَس منٛزٕے یِمَن گۄگجَن تہٕ نَدرٮ۪ن سۭتۍ۔ یَتھ ترٛاوو أسۍ 3 چمچہٕ یِم رۄہنہٕ پیسٹ تہٕ بیٚیہِ ترٛاوہوس نوٗن پٮ۪ٹھٕ 3 چمچہٕ۔ نوٗن کوٗتاہ چھُو تُہۍ کھٮ۪وان، تَمے حِساب ترٛٲیِو تُہۍ۔ تہٕ بیٚیہِ ترٛاوو أسۍ ییٚتہِ یِم وۄزٕلۍ مرژٕوانٛگن 3 چمچہٕ۔ یِم چھِ گرٕ کُلی وۄزٕلۍ مرژٕوانٛگن۔ تہٕ یَتھ چھُ ٹیٚچرٕ ہن تہِ آسان تہٕ بیٚیہِ چھِ وۄزجار تہِ کھسان۔ بیٚیہِ ترٛاوو أسۍ یَتھ یِم دانہِ وَل پاوڈر چمچہٕ 2، بیٚیہِ ترٛاوہوس یِم بٲدیان پاوڈر چمچہٕ 3۔ بس یُتُے مصالہٕ ترٛاوو أسۍ۔ بیٚیہِ ترٛاوہوس پٮ۪ٹھٕ کنہِ یِم بٕڈٕ ٲلہٕ ترٛےٚ۔ یِم تھاووس پٮ۪ٹھٕ۔ تہٕ بیٚیہِ اوس مےٚ تھوٚومُت یِم 4 چمچہٕ پھل تیٖل یَتھ تایہِ منٛز کٔڑِتھ۔ تہٕ تیٖل یُتھُے پَتہٕ تھوڑا ٹھنڈٕ گژھِ تہٕ یہِ ترٛاوو أسۍ یہِ تیٖل ییٚتھۍ بَنٹَنَس منٛز، ییٚتھۍ مصالَس پٮ۪ٹھ۔ تہٕ اَمہِ پَتہٕ چھُ اَسہِ یَتھ ترٛاوُن آب۔ آب ترٛاوو أسۍ ہَنا زیادَے پَہَم، آب ترٛاوو أسۍ سورُے یَتھ منٛز، یوٗت کال یہِ پوٗرٕ بَنٹَن بٔرِتھ یِیہِ۔ اگرے بانہٕ آسہِ تھوڑا بوٚڑُے پَہَم، سُہ گوٚو زیادٕ اَصٕل۔ تہٕ رَلاوو أسۍ یِم مصالہٕ یَتھ سٲری، تہٕ اَمہِ پَتہٕ تھاوو أسۍ یہِ گیسَس پٮ۪ٹھ تہٕ پرٛارو أسۍ یوٗت کال یَتھ وۄنۍ گرٛٮ۪کھ یِیہِ۔ میٛٲنۍ موج چھِ بَناوان بالکل یِتھَے کٔنۍ رازما گۄگجہِ، تہٕ پَتہٕ ییٚلہِ یِم تیار چھِ گژھان تہٕ یِمَن چھُ آسان واریاہ مَزٕ۔ تُہۍ بَنٲیزیو یِم یِتھَے کٔنۍ تہٕ اِنشاء اللہ وٕچھِو تُہۍ کہِ کیُتھ مَزٕ آسہِ یَتھ۔ پٮ۪ٹھٕ تھاوو أسۍ یَتھ ڈَکھنہٕ، کَرو أسۍ وۄنۍ گیس بنٛد۔ موج چھےٚ وَنان کہِ رازما گۄگجہِ گژھن تھاونہِ پَتہٕ اِنگیٖٹھۍ پٮ۪ٹھ، اسی لیے زٲج مےٚ تہِ اِنگیٖٹھ تہٕ یَتھ منٛز ترٛٲے مےٚ یِم ژِنہِ تہٕ تٮ۪نٛگُل ترٛوو مےٚ اَتھ تہٕ اَتھ چھُس بہٕ دِوان وۄنۍ پھۄکھ۔ تہٕ یُتھُے یِم زٮ۪ن تہٕ اَتھ پٮ۪ٹھ تھاوو أسۍ یِم رازما گۄگجہِ۔ یِم گژھن یِمنٕے تٮ۪نٛگلَن پٮ۪ٹھ یِم ژوٚت ژوٚت تیار۔ تہٕ أسۍ تھاوو پٮ۪ٹھٕ یَتھ پَلو تہٕ تھاوہوس دَم دِتھ تہٕ کَرہون 3 ٹُو 4 گھنٹَن تیار ییٚتھۍ پٮ۪ٹھ۔ تہٕ 3 ٹُو 4 گھنٹہٕ گٔژھِتھ وٕچھِو حظ کِژھ رازما گۄگجہِ بَنے اَسہِ۔ رَس تہِ چھُ شرٛوپیومُت تہٕ بیٚیہِ رازما نَدٕرۍ تہٕ گۄگجہِ یِم چھِ وۄزجہِ وۄزجہِ گٔمژٕ۔ تہٕ یَپٲرۍ نیوٗ مےٚ یہِ ترٛاموٗ بانہٕ تہٕ أتھۍ منٛز پھِرو أسۍ یہِ رازما گۄگجہِ تہٕ نَدٕرۍ سیُن۔ وٕچھِو حظ کیُتھ زبردست تہٕ مَزٕدار سیُن بَنیو اَسہِ تہٕ بیٚیہِ واریاہ سَہَل تہٕ آسان۔ تہٕ أسۍ کھٮ۪مو یہِ سیُن گرما گرم تٔتِس تٔتِس بَتَس سۭتۍ تہٕ سۭتۍ سۭتۍ تھاوہوس زامہٕ دۄد تہِ، تِکیٛازِ رازما گۄگجَن سۭتۍ چھُ زامہٕ دۄدَس مَزٕ لَگان۔ تہٕ وۄمید چھِ زِ تۄہہِ آسِوٕ یہِ أزیُک میٛانہِ ماجہِ ہُنٛد سیُن پَسنٛد آمُت۔ تہٕ بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔